لودھی پرساد، یِمن لوگُس وۄنۍ لودھی پرساد گورنمنٹ اکھ۔ یِم حظ ؤسِو روگس پٮ۪ٹھ یِمن بِچارن۔ اچھا۔ جایہِ نہٕ دروازٕ، سلیب چھُنہٕ۔ ہاں، شروع کہاں سے؟ یہِ کٔرِو تھپھ۔ یہِ چھُ بچہِ یار۔ أسۍ چھِ وٕچھان the right news تہٕ أسۍ چھِ وٕنکیٚن سرینگر برٛنگناہَس منٛز، ییٚتہِ زَن ہاوسِنٛگ کالونی چھِ، ییٚتہِ یِمَن زَن اِشوٗ چھِ کینٛہہ، یِمَن زَن مسلہٕ چھِ، تٔتھۍ پٮ۪ٹھ کَران کَتھ۔ تۄہہِ ؤنۍتو پَنُن ناو تہٕ تۄہہِ کیٛاہ چھُو مسلہٕ؟ بہٕ حظ چھُس میٖربری ڈَلہٕ پٮ۪ٹھٕ یہِ رِہیبِلِٹیٹ گٔمٕتۍ۔ مےٚ حظ چھُ محمد یعقوٗب ناگا وَنان حظ۔ جِناب، اَسہِ حظ ٲس یہِ سِکیٖم، یۄس حظ یہِ گورمٮ۪نٛٹَن ایپلاے ٲس کٔرمٕژ، اَتھ حظ گٔے حظ مان حظ 5 ؤری۔ 5 ؤری بعد حظ چھُنہٕ وٕنیُک تام اَتھ حظ کانٛہہ کٲم گٔمٕژ اَسہِ۔ اَسہِ حظ چھُ منٛزٕ لون حظ کوٚڑمُت۔ اَسہِ اوس مان حظ سلیب ٲس ترٛاونہٕ، یِمو دوٚپ أسۍ حظ کَرو پونٛسہٕ ایپلاے تۄہہِ، کِہیٖنۍ حظ، وٕنیُک تام حظ چھُنہٕ کٕہٕنۍ، کِہیٖنۍ حظ چھُنہٕ ترٛاوان پونٛسہٕ وونٛسَن۔ پَتہٕ حظ کوٚڑ لون وون، اَسہِ اوس بیٚیہِ گَرِ اوس تھوڑا کینٛہہ جاداد واداد، سُہ حظ کُن۔ وٕنہِ حظ چھِ سٲنۍ مکان چھِ وٕنہِ یِتھَے پٲٹھۍ حظ۔ وٕنہِ چھِنہٕ تِم ٹھیٖک تہِ صحیح پٲٹھۍ اَسہِ شیٖرمٕتۍ کِہیٖنۍ۔ اَڑٮ۪ن چھِ سلیب ترٛاونَے، اَڑٮ۪ن چھِ دارِ لاگنَے، باقٕے یِم ہٮ۪کَن پانہٕ تہِ وٕچھِتھ تہِ حظ۔ کیس جِناب چھِ آمٕتۍ، مگر یِمَن حظ چھِنہٕ ترٛاوٕنۍ آز پَگاہ، آز پَگاہ، آز حظ گٔے 5 ؤری، کِہیٖنۍ حظ چھِنہٕ ترٛاوٕنۍ، ییٚتہِ چھِنہٕ کیس اَسہِ۔ ؤنِو، تُہۍ ؤنِو، کیٛاہ چھُ تُہُنٛد؟ أسۍ حظ چھِ رکھِ عارت بیمنا پٮ۪ٹھ۔ اَسہِ چھِ اَکھ چیٖز افسوٗس سانہِ، أسۍ چھِ دَپان، مطلب، اگر یہِ پالسی سانہِ خٲطرٕ چھِ، یہِ کیٛاہ چھَنہٕ اَسہِ تانٮ۪تھ واتان؟ ییٚمہِ وِزِ حظ آز برونٛہہ 5 ؤری ٲسۍ ییٚتہِ نَس، اَسہِ اوس اوٚکپوٗرٕ، یہِ تہِ اوس شیرنَے، یہِ اوس شُر، مےٚ اوس گۄڈٕ قرضہٕ فرضہٕ تہٕ شوٗر یہِ پَتہٕ یہِ مکان۔ تَمہِ پَتہٕ بَڑیو عیال، کھول اَسہِ دوٚیِم پور۔ بہٕ حظ دِمہٕ ڈِٹیل پوٗرٕ کہِ مےٚ کَتھ سَنَس منٛز چھُ لون کوٚڑمُت تہٕ مکانَس لوگمُت۔ مےٚ حظ چھُ اِنٹرٛسٹ پٮ۪وان تَتھ دیُن 6-6 ساس رۄپیہِ رٮ۪تَس۔ تہٕ مطلب، یہِ چھِ افسوٗسٕچ کَتھ، اَسہِ تانٮ۪تھ چھُنہٕ واتان کِہیٖنۍ۔ اَسہِ اوس جاداد اوس یِمَن زَنانَن ہُنٛد سُہ کُن، قرضہٕ کوٚر نیٚبٕرۍ کِنٮ۪تھ، بینکَس ہیوٚت لون، شیٖرِ مکان۔ یِم حظ چھِ وَنان، تۄہہِ چھُو دُپٲرۍ مکان گٔمٕتۍ فِٹ، تہٕ أسۍ نہ حظ، یہِ نہ حظ چھُنہٕ۔ اگر نہٕ اَسہِ چھُ یہِ مطلب اِشوٗ، تہٕ تی ؤنِن، اَسہِ کیٛاہ چھُ یوٗتاہ سفر کرناوان وٕنیُک تانٮ۪تھ؟ وٕنیُک تام تہِ ووت نہٕ اَسہِ پونٛسہٕ کِہیٖنۍ۔ بہٕ حظ گوس پانہٕ دفترَس منٛز، یُس زَن ییٚتہِ نَس JVC نِش ہَتَس چھُ دفتر، تَتہِ حظ ووٚن تِمو، تِمو دوٚپ تَتہِ، یہِ حظ، ژےٚ حظ چھُے دُپوٗر مکان۔ تہٕ ییٚمہِ وِزِ اوٚکپوٗر مکان اوس مےٚ، مےٚ اوس اَڈلیوٚک اوٚکپوٗر مکان، ییٚمہِ وِزِ تَمہِ وِزِ بَنوو یِمو کیس، وٕنکیٚس کَتھ چھِ مےٚ وَنان تِم، ژےٚ چھُے دُپوٗر مکان۔ مےٚ حظ چھُ قرضہٕ فرضہٕ کوٚرمُت، شُرۍ کٔڑمٕتۍ اورٕ یورٕ، تِم کٕنمٕتۍ بیٚیہِ کٮ۪ن تہٕ پونٛسہٕ أنۍمٕتۍ مےٚ لٲگمٕتۍ اَتھ مکانَس۔ بہٕ چھُس دَپان، بہٕ چھُس اپیٖل کران گورمٮ۪نٛٹَس، اگر نہٕ أسۍ اَتھ سِکیٖم لایق چھِ تہٕ تیٚلہِ مہٕ تھٲیِن اَسہِ وٕنیُک تانٮ۪تھ یہِ آف کِہیٖنۍ۔ باقٕے وَسَلام۔ تہٕ ییٚتہِ چھِ بیٚیہِ تہِ کینٛہہ ییٚتہِ رِہٲیشی یِم زَن روزان چھِ، تِہٕنٛز تہِ چھِ اِشوٗز۔ تُہۍ ؤنِو، تُہُنٛد ناو کیٛاہ چھُ؟ نذیٖر احمد بالا۔ نذیٖر احمد صٲب، کیٛاہ مسلہٕ چھُ تُہُنٛد؟ بہٕ حظ چھُس 2Aیَس منٛز بسان۔ 2Aیَس منٛز چھُس بہٕ بسان۔ تُہۍ وٕچھِو سٲنۍ حالات، یۄس سِکیٖم ٲس گورمٮ۪نٛٹَن سانہِ باپتھ بنٲومٕژ، تَمہِ طریٖقہٕ ہے بنٲے أسۍ مکان۔ تہِ اَڑٮ۪ن چھِ کُرسی دِتھ، اَڑٮ۪ن چھِ کیٛاہ چھِ وَنان بیڈ کٔرِتھ، اَڑٮ۪ن چھِ سلیب ترٛاونَے، اَڑٮ۪ن چھِ سلیب بدلہٕ ترٛپال پٮ۪ٹھٕ۔ اگر تُہۍ موقعس پٮ۪ٹھ تہِ یِیِو، تُہۍ ہیٚکِو وٕچھِتھ۔ اَمہِ مٔزیٖد اگر تُہۍ ؤنِو تہٕ یہِ نہ حظ چھُنہٕ اَتھ لایق نہ حظ چھُنہٕ۔ وۄنۍ چھِ گژھان تور دفتر أسۍ، تِم حظ چھِ وَنان یَتھ چھُ پٹھوٲرۍ رپورٹ اَنُن، پٹھوٲرۍ رپورٹ أنِتھ تہِ چھِ وَنان تُہۍ نہ حظ چھِو نہٕ اَتھ لایق، یہِ نہ حظ چھُنہٕ موٗجوٗدٕے اَتہِ کینٛہہ۔ یہِ چھِ زیادٕ سے زیادٕ یِم، خاص کر چھُس بہٕ وَنان اَتہِ کٮ۪ن اِنجیٖنیرَن، یِم چھِ زیادٕ کران تَتھ، زیادٕ سپورٹ کران دَباونٕچ، خاص کر رکھیارتُک کیسَن، خاص کر رکھیارتُکَن۔ اَتھ پٮ۪ٹھ گژھِ گورمٮ۪نٛٹ زیادٕ سے زیادٕ، جلد سے جلد قدم تُلُن۔ اگر اَمہِ مٔزیٖد کانٛہہ ویرفِکیشن آسہِ کَرٕنۍ، تَمہِ خٲطرٕ چھُنہٕ کٕہٕنۍ پریشٲنی۔ یُس اَتھ لایق آسہِ، تٔمِس ہیٚکہِ دِتھ۔ وۄنۍ ییٚمۍ بنوومُت چھُ، وۄزُم کٕنُن، تٔمِس ٲسۍ پلاٹ زٕ، یا کٕنُن پلاٹ اَکھ، نَتہٕ کٕنُن زَنانہِ ہُنٛد سۄن، نَتہٕ کوٚڑُن لون۔ یہِ دِژٕکھ 5 ؤری برونٛٹھ۔ تٔمِس چھِ وَنان وٕنکیٚس، ہے، ژےٚ چھُے دُپوٗر مکان۔ سُہ چھُ وٕنکیٚس 10 ؤرِیَن پٮ۪ٹھ بنٛد۔ چارو سایڈ، اَکی سایڈٕ نہٕ کینٛہہ۔ تہٕ تۄہہِ ؤنِو، تۄہہِ چھُوا یہِ مسلہٕ؟ اَہَن حظ، اَسہِ تہِ حظ چھِ یِہوٚے پرٛابلِم چھِ اَسہِ تہِ۔ محمد افضل ڈار حظ۔ أسۍ تہِ بَسان تٔتھۍ B21س منٛز حظ۔ اچھا۔ تہٕ اَسہِ سۭتۍ تہِ کوٚرُکھ یی، یِمَن سۭتۍ کوٚرُکھ، اَسہِ سۭتۍ تہِ کوٚرُکھ یی۔ بِلکُل ووت مےٚ، مےٚ چھُ برادر اَکھ لۄکُٹ، مےٚ چھُ پانَس سلیب ترٛٲومٕژ، مگر قرضَس چھِ وٕنہِ بَچَن ہٕنٛز۔ اچھا۔ برادر چھُ بیٛاکھ، تٔمۍ سُنٛد سلیب ترٛاونہٕ، أسۍ والو تُہۍ موقعس پٮ۪ٹھٕے۔ تَتہِ چھُ ترٛپال، اوترٕ آو آب اَسہِ ییٚتہِ، تٔمِس گوٚو واریاہ نۄقصان۔ تیوٗتاہ نۄقصان گوٚو تٔمِس، سُہ اوس بَسان شَڈَس منٛز۔ اگر تٔمِس یِم پونٛسہٕ آسَن تٔرۍمٕتۍ، مِثال یہِ، 1,60,000 چھُ تَران اورٕ۔ اگر یِم تٔرۍمٕتۍ آسَن، رۄپیَس 2.5 لَچھ چھِ لَگان، اَتھ اوس کَمٕے ژھانٛڈُن۔ سُہ اَنہٕ ہا وۄزُم کٔرِتھ کُنہِ جایہِ تہٕ سُہ ترٛایہِ ہا سلیب، حالَس بیٚہہِ ہا، دارٮ۪ن دِیہِ ہا ترٛپال أنٛدۍ أنٛدۍ تہٕ سُہ بیٚہہِ ہا تَتھ منٛز۔ اوترٕ گژھِ ہا نہٕ ہُہ نۄقصان گژھِ ہا نہٕ اوترٕ کِہیٖنۍ۔ مگر اَتھ حظ کٔر یِمو واریاہ دھاندلی اَسہِ سۭتۍ۔ بِلکُل، یِم چھِ واریاہ غلط کران اَسہِ سۭتۍ۔ أسۍ حظ تھٔکۍ وۄنۍ گژھان گژھان اور دفتر۔ یِم چھِ وَنان، گرا أنِو سا پٹوٲرۍ رپورٹ، گرا أنِو سا لاڈوٗک لیکھِتھ۔ ہسا أسۍ کَپٲرۍ پھیرو وۄنۍ تہٕ أسۍ اَنو گۄڈٕ لیکھِتھ۔ اگر أسۍ اَتھ لایق چھِ، یِم ؤنِن برونٛٹھ کَنہِ ہسا أسۍ دِمو نہٕ کِہیٖنۍ، أسۍ کَرو بدلٕے کینٛہہ تہِ۔ اَسہِ سۭتۍ چھِ ییٚتہِ بیٚیہِ، تۄہہِ چھُو مسلہٕ تُہُنٛد تہِ؟ سمیٖر صٲب، B8، B4۔ B4، تۄہہِ تہِ ؤنِو، تُہُنٛد کیٛاہ چھُ اِشوٗ یُس زَن چھُ؟ السلام علیکم۔ مسلہٕ چھُ یہِ کہِ سلیب یِم پونٛسہٕ تران، کیس حظ، کیس چھُ اَسہِ بوٚرمُت اَتھ منٛز۔ اَسہِ چھُ کیس اکھ بوٚرمُت۔ تۄہہِ کوٗتاہ کال گوٚو یہِ کیس بوٚرمُت؟ لگ بگ 5 ؤری وٲتۍ أسۍ یِم کیس منٛز بٔرِتھ۔ 5 ؤرین پٮ۪ٹھ گوٚو نہٕ وُنہِ تہِ یہِ سالو؟ کِہیٖنۍ حظ، کِہیٖنۍ، کانٛہہ سارٹ آوُٹٕے گوٚو نہٕ۔ اچھا۔ تہٕ تہٕ بہٕ چھُس یژھان وۄنۍ اَسہِ سۭتۍ چھِ سنجے سراف جی تہِ، یِم زَن ییٚتہِ یِمن سۭتۍ چھِ آمٕتۍ یِہُنٛد یہِ مسلہٕ بوزنہٕ خٲطرٕ۔ تہٕ ؤلِو أسۍ زانو یِمن نِش کہِ کیٛاہ ایٚکچُؤلی چھُ یِہُنٛد یہِ اِشوٗ یُس زَن چھُ، اَتھ پٮ۪ٹھ کیٛاہ ؤنِو تُہۍ؟ ایکچولی چھُ، یُس گورنمنٹ کی ایک سکیم نکلی ہے، جو پورے دیش میں ہر جگہ یہ سکیم امپلیمنٹ ہو رہی ہے گراؤنڈ زیرو پر۔ اتھ منٛز چھُ یِوان موسٹلی، اس میں یہ دیکھا جاتا ہے بلو پاورٹی لائن کون ہے، غریبی کی سیما کے نیچے جو بھی لوگ ہیں، ان کے لیے گورنمنٹ نے سکیم نکالی ہے، جس میں وہ لوگ، اس میں ان کا وہاں پر پراپر ویریفکیشن کرتے ہیں۔ اس ویریفکیشن کے بعد میں ان کو پھر کمپلیٹلی ان کا مکان بنانے کے لیے ان کو پیسہ دیا جاتا ہے۔ اگر ان کے پاس زمین ہے تو اس زمین کے اوپر، اس میں پراپر زمین کے پیپر جمع ہو جاتے ہیں۔ اور اس کے بعد میں یہ سکیم، میں آپ کو ایک بات بولوں، ابھی جب یو پی میں الیکشن ہو گیا، یو پی کا الیکشن، 40% الیکشن اسی ایک سکیم کی وجہ سے وہاں پر یوگی جی نے جیتا ہے، کیونکہ اس نے وہ سکیم گراؤنڈ زیرو پر امپلیمنٹ ایسے کی ہے، جب غریب آدمی کو مکان ملا تو اس غریب آدمی کو اور کیا نظر آئے گا؟ اس کو نہ کسی پارٹی سے لینا دینا ہے، نہ کسی پولیٹیکل سسٹم سے لینا دینا ہے۔ لیکن جب اس کو، ایک غریب آدمی کو گھر مل گیا، اس کو اپنے لیے رہنے کے لیے، اپنے بچوں کو رہنے کے لیے جگہ مل، تو اسی طریقے سے آپ نے خود دیکھا یہاں پر، اگر یہی سکیمیں کشمیر میں بھی ہے، جب بھی کشمیری کوئی بات کرتا ہے تو اس کو دوسرے اینگل سے لیتے ہیں کہ بھائی آپ غلط بات کرتے ہو، آپ کا مائنڈ سیٹ دوسری طرف گھومتا ہے۔ یہ بیچارہ اپنا حق مانگ رہے ہیں، کوئی ایسی بات تو کر ہی نہیں رہے۔ کہہ رہے ہیں اگر ہم نے سکیم میں پیپر بھرے ہیں آج سے 5 سال پہلے، پیپر بھرنے کے بعد 5 سال تک ہمارا کیوں نہیں ہو گیا اور ہمیں اس کا پیسہ کیوں نہیں ملا؟ ان کی پرابلم یہ ہے کہ یہ کشمیر ہے۔ کشمیر میں کیا پرابلم ہوتی ہے؟ ہر 3، 4، 5 مہینے کے بعد یہاں سردیوں کا موسم آتا ہے، برف باری ہوتی ہے۔ برف باری کے ٹائم میں یہ اپنے بچوں کے ساتھ کیسے رہیں گے اس جگہ پر؟ یہ بیچارے ترپال لگا دیتے ہیں، کوئی کسی کا بیوی کا سونا بیچ دیتے ہیں، دکان سے ادھاری اٹھاتے ہیں اور کسی طریقے سے تھوڑا سا بھی جو نارمل وے میں اپنا بنا کے اس کو، اگر ان کو یا تو گورنمنٹ کلیئر کٹ میں بولے، بھائی یہ سکیم میں آپ نہیں آتے ہو، آپ کو یہ سکیم ہم نہیں دے سکتے، تو ٹھیک ہے، یہ اسی طریقے سے پھر اپنا حساب کتاب دیکھ لیں گے۔ یہ گورنمنٹ پر ڈیپینڈنٹ نہیں رہیں گے، اپنا ٹائم ویسٹ نہیں کریں گے، ہر دن ان کو گورنمنٹ کے آفسوں میں گھومنا پڑتا ہے۔ اس لیے میں ایل جی صاحب سے گزارش کرنا چاہتا ہوں، ایک تو اس میں پراپرلی ایک انویسٹیگیشن لگائی جائے، اس انویسٹیگیشن کے مادھیم سے یہ دیکھا جائے کہ جو پچھلے 5 سال سے جتنے بھی لوگوں نے فارم بھرے ہیں، جن لوگوں کا ایک، جیسے ابھی ہمارا ایک بھائی کہہ رہا تھا، جب اس نے فارم بھرا ہے، جب اس نے سکیم کے لیے اپلائی کیا، تب ایک سٹوری تھا۔ آج 5 سال میں اس کے بچے، جو اس وقت بچے 2 سال کے تھے، آج 7، 8 سال کے ہو گئے، تو اس بیچارے کو دوسری سٹوری بنانی پڑی۔ تو آج جب وہ اس کو آتے، وہ 5 سال پرانی والی بات نہیں دیکھتے ہیں کہ جب سکیم سٹارٹ ہو گئی تب اس کے پاس ایک، جبکہ سکیم میں یہ بھی ہے کہ دو سٹوری بھی بنا سکتے ہیں، یہ سکیم میں ہی ہے، کوئی دوسری سٹوری، دو سٹوری بھی بنا سکتا ہے، اس میں بھی کوئی دقت نہیں، اس کے لیے پراپر پیسہ دیا جاتا ہے۔ تو میں چاہتا ہوں، ایل جی صاحب سے گزارش کرنا چاہے، اس میں پراپر ایک انویسٹیگیشن کی جائے، جو بھی بیوروکریٹس اس میں انوالوڈ ہو، جنہوں نے یہ پیسہ ریلیز نہیں کیا ہے، ان کے خلاف میں سخت سے سخت کارروائی ہونی چاہیے۔ اور ان کو جو پیسہ اتنے دنوں سے بند پڑا ہے، گورنمنٹ ان کو پراپر طریقے سے جلد سے جلد ریلیز کرے، جس سے ان کو فیسلٹیٹ ملے، یہ اپنے بچوں کے ساتھ خوشحالی سے رہے۔ اور سکیم جو آنریبل پی ایم کے مادھیم سے آئی ہے، آٹومیٹکلی گراؤنڈ زیرو پر جو پردھان منتری کے مادھیم سے اگر گراؤنڈ زیرو پر لوگوں کو وہ اپنانا چاہتا ہے، تو جو سکیم کے مادھیم سے لوگوں کے پاس پیسہ آ جائے گا، لوگ آٹومیٹکلی ان کے ساتھ جڑیں گے۔ Thank you. تہٕ بہٕ چھُس پوٗرٕ وۄمید چھِ مےٚ زِ یُس زَن یہِ کَتھ چھِ، یہِ واتہِ سرکارَس تام تہٕ یِہُنٛد مسلہٕ گژھِ حل۔ تہٕ ٲخری منٛز زانو أسۍ، تۄہہِ ؤنِو اَسہِ بیٚیہِ اَکہِ لَٹہِ کہِ تہٕ تُہۍ ؤنِو اَسہِ، تۄہہِ کیٛاہ چھُو ناو؟ مےٚ حظ چھُ ناو غلام حسین۔ تُہۍ ؤنِو اَسہِ وۄنۍ تۄہہِ کیٛاہ چھُو باسان کہِ سرکارس تام کیٛاہ، کیٛازِ کہِ یہِ کَتھ واتہِ سرکارس تام، یہِ ویٖڈیو واتہِ ضروٗر سرکارس تام۔ ضروٗر۔ تُہۍ کیٛاہ چھِو یَژھان وۄنۍ سرکارس؟ أسۍ چھِ وۄنۍ أمِس ایل جی صٲبَس گُزٲرِش کران کہِ اگر چھِ أسۍ اَتھ لایق، مطلب، اَتھ سکیٖم منٛز چھِ، تہٕ اَسہِ اگر یِم اَسہِ فراہم کرن یہِ، تہٕ اَسہِ تہِ گژھِ یہِ سختی دوٗر، تہٕ اَسہِ تہِ گژھِ یہِ پریشٲنی دوٗر، اَسہِ روزِ نہٕ کانٛہہ پریشٲنی۔ اَسہِ چھِ اُمید کہِ تُہُنٛد یہِ وساطت واتہِ حُکامن تانٮ۪تھ تہٕ تِم کرن سٲنۍ یِم حقوٗق پوٗرٕ۔ باقٕے وسلام۔